کینٛژھا پوٚتُس زٔمیٖن دَسان چھُ، زٔمیٖنٕے ؤسِتھ گژھان، یا بُنِل چھِ یِوان، یا یِتھَے پٲٹھۍ اَمِچ برکتٕے چھِ چھیٖننہٕ یِوان، زٔمیٖنٕچ برکتٕے چھِ ختم گژھان۔ یہِ تہِ چھُ گۄنہَن ہُنٛدُے اثر۔ ہُم کیٛاہ وَننَس؟ ٹیکٹانِک پلیٹس چھِ أنٛدرۍ کِنۍ ڈلان تہٕ گوٚو بُنیُل۔ اَسہِ مۄکلیو سورُے، یعنی سُہ یُتھُے أسۍ پٔر نا یہِ ساینس، پَرواے چھُنہٕ کینٛہہ، یعنی رۄب کِتھ پٲٹھۍ چھُ کَران، تَتھ ہیٚکہِ ٹیکٹانِک پلیٹس تہِ آسَن زٔمیٖن کِنۍ پَکان۔ مگر اَسہِ گوٚو سورُے ذہن وۄنۍ گوٚو کُن، اُکنُے۔ ہُہ أسۍ ہے گۄناہ کَران چھِ یا باقٕے، رۄبَن کیٛازِ دیُت اَتھ ٹیکٹانِک پلیٹس اَمہِ ساتہٕ حُکُم کہِ ژٕ کَر سا یِتھ پٲٹھۍ دٕنَن دِ ژٕ پانَس تہٕ بُنیُل کَر؟ اَتھ چھُ وجہ کیٛاہ؟ أسۍ چھِنہ پَتہٕ یِتھَے پٲٹھۍ گُمرٲہی منٛز چھُ اَکھ اِنسان یِتھَے پٲٹھۍ کَران۔ وقد مر رسول اللہ صلی اللہ علیہ وسلم علی دیار ثمود۔ وَنان رسول اللہ صلی اللہ علیہ وسلم گُزرے ثمود کیو علاقو کِنۍ۔ فمنعهم من دخول دیارهم الا وهم باکون۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر منع صحابن، ووٚنُکھ، اَپٲرۍ أژۍزیو نہٕ، یَپٲرۍ یِہِنٛدۍ یِم سُہ کھنڈرات چھِنہ، تور أژۍزیو نہٕ، مگر اگر اَژیو کانٛہہ، وَدان وَدان أژۍزیو، ؤتھۍزیو اَتہِ۔ آو سمجھ؟ آز چھُ تَتھ برعکس، تِمن جاین کیٛاہ گژھان اِنسان؟ چکرس۔ تِمن جاین کَتھ گژھان؟ مطلب، یِم پٔتمٮ۪ن قومن آو سزا، تِمن جاین کیٛاہ چھِ گژھان؟ چکرس، فوٹو شوٗٹ کرنہٕ خٲطرٕ۔ یا فوٹو ووٹو تُلان پوٚتُس تَتہِ۔ بس یہِ تَمہِ لحاظ تُہۍ وٕچھِو، أسۍ کیٛاہ بَنے، وۄنۍ چھِ جری۔ صحابہ ٲسۍ وَدان، بیٚیہِ ٲسۍ وَنان، تیزی سان نیٖرزیو اَتہِ۔ اچھا، ومن شرب میاہہم، بیٚیہِ کوٚرہوکھ منع، اَتہِ چیٚزیو نہٕ آب، اَتیُک آب چیٚزیو نہٕ۔ ومن الاستقاء من آبارہم، یِہِنٛزیو کرٛیٖلو منٛز چیٚزیو نہٕ آب کِہیٖنۍ تہِ۔ حتی امر ان یعلف العجین الذی عجن بمیاہہم للنواضح۔ یہِ چھُ تِمو تَتہِ اوس نا سُہ تھوڑا یہِ بنومُت، اوٹ موٚنڈمُت، تَتھ آب استعمال کوٚرمُت، فرمووُکھ، یہِ دِیِو جانورن، یِم کھیٚیِو کِہیٖنۍ تہِ۔ لتأثیر شؤم المعصیة فی الماء، کیٛازِ اَتھ گۄنہَن ہُنٛد یُس یہِ پوٚتُس، یہِ چھُنہ آسان نحوست، تَمیُک اثر چھُ آسان اَتھ آبَس پٮ۪ٹھ تہِ پیوٚمُت۔ كذلك تأثير شؤم الذنوب في نقص الثمار وما ترمى به من الآفات۔ وَنان بیٚیہِ یِتھَے پٲٹھۍ یُتھُے گژھان چھِنہ مٮ۪وَس منٛز، پیداوارَس منٛز کٔمی، بیٚیہِ پَتہٕ چھِ یِمَن تِم آفات یِوان یا باقٕے بٮ۪مارِ لَگان، سُہ تہِ چھُ آسان کیٛاہ؟ گۄنہَن ہُنٛدُے یہِ بُرٕ نتیٖجہٕ۔ آو سمجھ؟ أسۍ چھِنہٕ اوکُن گژھان، أسۍ چھِ وَنان، یُہُس ہسا لوٚگ، یُس اوس دَوہٕے اوس خراب، یا یُس نہ سا پیوٚو نہٕ روٗد کِہیٖنۍ تہِ۔ ہُہ نہٕ وَنان کٕہٕنۍ، اَسہِ ہے گۄناہ کٔرۍ، اَسہِ ہے گۄناہ کٔرۍ، تہِ چھُنہٕ وَنان کٕہٕنۍ تہِ۔ وقد ذكر الإمام أحمد في مسنده، وَنان اِمام احمد چھُ کَران پنٛنِس مُسندَس منٛز ذِکِر، وَنان، یُس یہِ رِوایت چھَنہ اِمام احمد صٲبٕنۍ، یہِ چھِ ضعیٖف، لیکِن اَمہِ معنہٕکۍ چھِ زُبیر علی زئی صٲب تہِ چھُ کَران، شمائل الترمذی چھِنہ تَتھ منٛز ذِکِر کَران کہِ برونٛٹھ کۭژاہ برکت چھِ ٲسمٕژ۔ لٲر چھِ ٲسمٕتۍ تیٖتیٛاہ بٔڑۍ بٔڑۍ پٮ۪وان، یعنی اوٗنٹَس پٮ۪ٹھ چھِ اَکھ یا زٕ لٲر ٲسمٕتۍ پٮ۪وان پَتہٕ تُلٕنۍ۔ تۄہہِ چھِ سَمجھ یِوان؟ یہِ چھُ صحیح سَنٛدو سان۔ یِتھَے پٲٹھۍ چھِ یہِ تہِ۔ وٕچھِو کیٛاہ وَنان چھُ۔ وَنان تَتھ منٛز چھُ آمُت، وجد في خزائن بني أمية حنطة الحبة بقدر نواة التمر۔ وَنان بنو امیہ کٮ۪ن خزانَن منٛز ہسا آو لَبنہٕ اَکھ کٕنکہٕ پھوٚل، یُس کیٛاہ اوس؟ سُہ اوس کھٔزٕر آنٛچہِ سُنٛد۔ کٕنکہٕ پھوٚل کیٛاہ اوس؟ کھٔزٕر آنٛچہِ سُنٛد۔ وَنان، وهي في صرة، یہِ اوس أکِس ٹھیلَس منٛز، تَتھ اوس لیکھِتھ نیٚبٕرۍ کِنۍ، هذا كان ينبت في زمن العدل۔ یہِ ہسا اوس عدلہٕ کِس زمانَس منٛز کھسان۔ ییٚلہِ عدل اوس، تَمہِ ساتہٕ ٲسۍ ییٖتیٛاہ بٔڑۍ بٔڑۍ کٕنکہٕ کُلۍ آسان۔ یہِ چھُ، یعنی، معنی چھُ اَتھ بالکل صحیح۔ یہِ چھُ کران زُبیر علی زیدی، یعنی مصرُک چھُس کران بیان کہِ ہٮ۪نٛدٕ وٮ۪نٛدٕ کۭتیٛاہ بٔڑۍ ٲسۍ آسان، لٲر کۭتیٛاہ بٔڑۍ ٲسۍ آسان۔ آوا سمجھ؟ اچھا، بیٚیہِ وَنہِ نا برونٛٹھ کُن ابن القیم رحمۃ اللہ علیہ۔ وَنان، وكثير من هذه الآفات أحدثها الله بما أحدث العباد من الذنوب۔ یِم آفات کیٛازِ چھُ اللہ تعالیٰ پٲدٕ کران؟ کیٛازِ بنٛدٕ کیٛاہ چھِ کران پٲدٕ؟ گۄناہ۔ وأخبرني جماعة من شيوخ الصحراء۔ وَنان صحراہَس منٛز یِم شیوٗخ چھِ آسان، بُزرگ چھِ آسان، تِمو ہسا دِژ مےٚ خبر، چھُ ابن القیم پانہٕ وَنان، أنهم كانوا يعهدون الثمار أكبر مما هي الآن۔ تِم وَنان، یُتھُے ہسا مٮ۪وٕ اوس نیران برونٛٹھ، سُہ اوس بوٚڑ آسان أزکہِ کھۄتہٕ۔ یہِ چھُ ابن القیم پننہِ دورٕ ذِکِر کران۔ وكثير من هذه الآفات التي تصيبها لم يكونوا يعرفونها۔ یِم آز یِمن مٮ۪وَس چھِ بٮ۪مارِ لگان، أسۍ نسا ٲسۍ نہٕ زانان تِم، یِم کم بٮ۪مارِ چھِ۔ إنما حدثت من قرب، یِم ہسا گٔے کمٕے کالہٕ پٮ۪ٹھ پٲدٕ۔ آز چھِنہ أسۍ وٕچھان، مثال، یِہوٚے کووِڈ، یا اَمہِ برونٛٹھ وٕچھو أسۍ یہِ، سُہ سارس یا سٕوایِن فلوٗ۔ پَتہٕ سُہ چھُ پَتہٕ بدل سوال، یہِ گوٚو وۄنۍ لیبہِ منٛز کوٚرُکھ لیٖک، کیٛاہ کوٚرُکھ؟ یہِ چھُ پَتہٕ کیٛاہ، رۄب چھِ ہٮ۪وان پوٚتُس کٲنٛسہِ تہِ پَتہٕ کٲم اَمہِ خٲطرٕ، لُکَن سزا دِنہٕ خٲطرٕ۔ تۄہہِ آو سَمٕجھ؟ اس لیے یِم بٮ۪مارِ ما، یعنی تِم بٮ۪مارِ چھِ تہٕ یِم نہٕ اسلافَن سانٮ۪ن پَتہ آسہٕ۔ وَنان چھُ 27ہِم، وَنان، أما تأثير الذنوب في الصور والخلق۔ وَنان روٗد ہسا گۄناہَن ہُنٛد تأثیٖر کَتھ منٛز؟ صوٗرتَن منٛز تہٕ بیٚیہِ خلقتَس منٛز۔ وَنان اِمام تِرمذی چھُ وَنان رحمۃ اللہ علیہ، وَنان، خلق الله آدم وطوله في السماء 60 ذراعا۔ اللہ تعالیٰ ہن یُتھُے آدم علیہ الصلوۃ والسلام پٲدٕ کوٚر، تٔمۍ سُنٛد تھزر اوس 60 ذراع۔ کوٗتاہ؟ ذراع کوٗتاہ گوٚو؟ ییٚتہِ پٮ۪ٹھ یوٚتَن تام۔ ذراع، کیوٗبِٹ، 60 کیوٗبِٹ اوس سُہ تھوٚد۔ کھٔلِو حظ پٮ۪ٹھَس پٮ۪ٹھ، یہِ کۭژاہ فُٹ گٔے؟ لگ بگ 1.5 فُٹ، ہا؟ چھُنہ 1.5 فُٹ لگ بگ؟ گوٚو مٲنۍ تو، 90 فُٹ۔ آدم علیہ الصلوۃ والسلام کوٗتاہ چھُ اوسمُت؟ 90 فُٹ، ییٚمہِ اعتبار۔ فلم یزل الخلق ینقص حتی الآن، تَنہٕ پٮ۪ٹھ ہسا چھُ ووتمُت وۄنۍ کیٛاہ؟ کم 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 گژھان۔ ابن القیم چھُ اَمہِ تَل استدلال کران، یہِ کَمہِ وجہ سۭتۍ گوٚو؟ ییٚلہِ پَتہٕ أسۍ دُنیاہَس منٛز آے، أسۍ لٔگۍ گۄناہ کَرٕنۍ، گۄناہو سۭتۍ گٔے سٲنۍ خلقت تہِ کیٛاہ؟ لۄکٕٹ۔ آو سَمٕجھ؟ اَتھ چھِ یِم بۄنہٕ کَنہِ لیوٚکھمُت وَنان چھِ، یہِ حظ یہِ، اَتھ چھُ بۄنہٕ کَنہِ لیکھان، لیس ھو فی الترمذی، وَنان یہِ ہسا چھُنہٕ ترمذیَس منٛز، امام ترمذی، ولکن اخرجہ البخاری۔ پَرواے چھُنہٕ کینٛہہ، یہِ چھُ کُس اَنان؟ امام بخاری تہٕ بیٚیہِ امام مسلم۔ سمجھ چھا؟ یہِ چھِ صحیح رِوایت، یہِ چھُ بوٗزمُت تہِ اَسہِ۔ وَإِذَا أَرَادَ اللَّهُ أَن يُطَهِّرَ الْأَرْضَ مِنَ الظَّلَمَةِ وَالْفَجَرَةِ وَالْخَوَنَةِ يُخْرِجُ عَبْدًا مِنْ عِبَادِهِ۔ ییٚلہِ اللہ تعالیٰ ہَس اِرادٕ آسہِ کہِ زٔمیٖن پاک کَرُن کَمو نِش؟ ظٲلِمو، فاجرو تہٕ بیٚیہِ خائنو نِش، اللہ تعالیٰ کَڑِ پنٛنیو بنٛدو منٛز أکِس بنٛدَس۔ مِنْ أَهْلِ بَيْتِ نَبِيِّهِ، تٔمۍ سٕنٛدِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدیو اہلِ بیتو منٛز۔ فَيَمْلَأُ الْأَرْضَ قِسْطًا كَمَا مُلِئَتْ جَوْرًا۔ سُہ بَرِ کیٛاہ؟ زٔمیٖنَس عدلہٕ سۭتۍ، یِتھ پٲٹھۍ یہِ بَرنہٕ آسہِ آمُت تَمہِ ساتہٕ ظُلمہٕ سۭتۍ۔ وَيَقْتُلُ الْمَسِيحُ الْيَهُودَ وَالنَّصَارَى۔ مسیح مارِ کَمَن؟ عیسیٰ علیہ الصلوۃ والسلام یہوٗدَن تہٕ یِم نہٕ صحیحَس پٮ۪ٹھ پَکَن۔ وَيُقِيمُ الدِّينَ الَّذِي بَعَثَ اللَّهُ بِهِ رَسُولَهُ۔ سُہ کَرِ سُے دیٖن قٲیِم یُس ہٮ۪تھ اللہ تعالیٰ ہَن سوٗز محمد صلی اللہ علیہ وسلم۔ وَتُخْرِجُ الْأَرْضُ بَرَكَتَهَا۔ ابن القیم چھُ یی سمجھاوان اَسہِ۔ یُتھُے وۄنۍ تَمہِ ساتہٕ عدل گژھِ نا قٲیِم، زٔمیٖن کَڑِ پَنُن کیٛاہ؟ برکت۔ وَتَعُودُ كَمَا كَانَتْ۔ یہِ گژھِ تِژھٕے یِتھ پٲٹھۍ گۄڈٕ ٲس۔ کانٛہہ ما وَنہِ ہے، یہِ چھِ پٔتِم سٹوری، زٔمیٖن ہاوِ بیٚیہِ تِم برکت۔ حَتَّىٰ إِنَّ الْعِصَابَةَ مِنَ النَّاسِ لَيَأْكُلُونَ الرُّمَّانَةَ وَيَسْتَظِلُّونَ بِقِحْفِهَا۔ وَنان لُکَن ہٕنٛز اَکھ بٔڑ جماعت کھیٚیہِ اَکھ دٲن۔ پَتہٕ یُس تَتھ کَوَر، یہِ آسہِ نا دٮ۪ل، تَتھ تَل کَرَن تِم پوٚتُس سایہِ، تیوٗتاہ بوٚڑ آسہِ تَمیُک دٮ۪ل۔ سَمجھ چھا یِوان؟ دٲنُک حظ یہِ دٮ۪ل۔ وَيَكُونُ الْعُنْقُودُ مِنَ الْعِنَبِ وَقْرَ بَعِيرٍ۔ وَنان دَچھِ گُرُن اَکھ آسہِ، أکِس اوٗنٹَس پٮ۪ٹھ آسہِ اَکُے دَچھِ گُرُن واتان تَمہِ ساتہٕ۔ یہِ کیٛاہ آسہِ؟ عدل آسہِ نا تَمہِ ساتہٕ؟ سٲری آسَن صحیحَس پٮ۪ٹھ، رۄب کھولہِ بیٚیہِ زٔمیٖن منٛز کیٛاہ؟ برکات۔ وَإِنَّ اللَّقْحَةَ الْوَاحِدَةَ لَتَكْفِي الْفِئَامَ مِنَ النَّاسِ۔ اَکھ اوٗنٹٕنۍ آسہِ پوشان کیٛاہ؟ واریاہَن لُکَن۔ سُہ آسہِ پوشان کیٛاہ؟ واریاہَن لُکَن۔ تۄہہِ چھِ سَمجھ یِوان؟ گوٚو، یہِ چھُ ابن القیم صٲب کَران وۄنۍ اُلٹہٕ استدلال، یعنی مفہوم مخالف، یعنی اگر ہسا وٕنکیٚس آسہِ ہا نہٕ یہِ چیٖز کِہیٖنۍ، تیٚلہِ کیٛاہ؟ اللہ تعالیٰ کیٛاہ چھُ تیٚلہِ کَران؟ چھُنہ؟ وَلَوْ أَنَّ أَهْلَ الْقُرَىٰ آمَنُوا وَاتَّقَوْا لَفَتَحْنَا عَلَيْهِمْ بَرَكَاتٍ مِنَ السَّمَاءِ۔ آو سَمجھ؟ اگر یِم اہلِ بستی وٲلۍ ایمان اَنَن، تقویٰ اختیار کَرَن، أسۍ کھولو یِمَن آسمان پٮ۪ٹھ کیٛاہ؟ برکات۔ یہِ چھُنہٕ وَنان زٕہٕنۍ۔ أسۍ چھِ وَنان اِکنامی گٔے ختم، GDP گوٚو ختم، پَتہٕ کِتھ کٔنۍ کَرو وۄنۍ یہِ؟ ورلڈ بینکَس ہٮ۪مو قرض سوٗدَس پٮ۪ٹھ۔ اَصلی چھُنہ یِہوٚے، یہِ اوس اوترٕ، أسۍ پَران اوترٕ کِتاب اَکھ، سُہ اوس لیکھان، وَنان اوس، یعنی یُس اللہ تعالیٰ چھُ وَنان، فَأْذَنُوا بِحَرْبٍ مِنَ اللَّهِ وَرَسُولِهِ۔ سوٗد کھٮ۪نہٕ وٲلۍ روٗزِن سا تیار رۄبَس تہٕ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ کیٛاہ؟ جنگ خٲطرٕ۔ وَنان سُہ کیٛاہ؟ ہُتھ پٲٹھۍ یہِ جنگ، اَتہِ گژھِ جنگ۔ سُہ چھُ پَتہٕ یِتھَے پٲٹھۍ اِکنامی تباہ گژھان، برکت ختم گژھان، لُکھ چھِ وَنان، یہِ کیٛاہ دٔلیٖل؟ سوٗد چھِ آسان تِم رَٹان، ساسہٕ بوٚدُے، لَچھِ بوٚدُے، لیکِن سُہ چھُنہٕ آسان کُنے لَگان۔ آو سَمجھ؟ یُتھ پَتہٕ یعنی قومی لیولہِ پٮ۪ٹھ گژھان چھُ یہِ، تیٚلہِ گژھِ سٲرسٕے پَتہٕ برکتٕے سٲرسٕے ختم۔ آو سَمجھ؟ گوٚو اس لیے یہِ چھُ بیٛاکھ چیٖز ییٚتٮ۪ن وَنان، وَهَذَا لِأَنَّ الْأَرْضَ لَمَّا طَهُرَتْ مِنَ الْمَعَاصِي ظَهَرَتْ فِيهَا آثَارُ الْبَرَكَةِ مِنَ اللَّهِ الَّتِي مَحَقَتْهَا الذُّنُوبُ وَالْكُفْرُ۔ وَنان کیٛازِ ییٚلہِ زٔمیٖن چھِ پاک گژھان گۄنہو نِشہِ تہٕ اَتھ پٮ۪ٹھ چھِ گژھان رۄبہٕ سٕنٛدِ برکتٕکۍ آثار، یِم گۄنہو تہٕ کُفرَن ٲسۍ کیٛاہ کٔرمٕتۍ؟ ختم۔ وَلَا رَيْبَ أَنَّ الْعُقُوبَاتِ الَّتِي أَنزَلَهَا اللَّهُ فِي الْأَرْضِ بَقِيَتْ آثَارُهَا سَارِيَةً فِي الْأَرْضِ۔ وٕچھِو مسلہٕ کیٛاہ چھُ وَنان چھُ، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، یِم اللہ تعالیٰ ہَن پٔتمٮ۪ن قومَن سزا دِتۍ، تِم دِتۍ تِمَن، وَنان تِہِنٛدۍ آثار روٗدۍ موٗجوٗد، تِہُنٛد تھوڑا آثار روٗد کیٛاہ روٗدۍ؟ موٗجوٗدٕے زٔمیٖنَس پٮ۪ٹھ، تِم چھِ پَکان اورٕ یورٕ۔ تَطْلُبُ مَا يُشَاكِلُهَا مِنَ الذُّنُوبِ۔ تِم چھِ ژھانٛڈان تِمنٕے ہِوٮ۪ن گۄنہَن یِم ہُمو قومو کٔرۍ۔ تِم چھِ وَنان، یُتھُے ما کَرِ بیٚیہِ کانٛہہ گۄناہ، الَّتِي هِيَ آثَارُ تِلْكَ الْجَرَائِمِ، یِم ہُمَن گۄنہَن ہِنٛدۍ آثار چھِ۔ پٔتمہِ قوم ٲسۍ گۄناہ کَران، تِمَن آو سزا۔ سزاہَن ہُنٛد اثر تہِ روٗد تِتھَے پٲٹھۍ۔ سُہ چھُ سُہ اثر پَکان دُنیاہَس منٛز۔ سُہ چھُ